آمُت، ژےٚ کیٛاہ چھُے کَرُن؟ تی کر۔ خۄداے سٕنٛدِ احکامن بجا، تِمن احکامن نٮ۪بر مہٕ نیر۔ احکامِ رسول صلی اللہ علیہ وسلم یِم چھی، تِم اپناو۔ کٲنٛسہِ ہُنٛد حق مہٕ کھےٚ۔ کٲنٛسہِ پٮ۪ٹھ مہٕ کر ظُلُم۔ نا انصٲفی مہٕ کر۔ بڑٮ۪ن ہُنٛد کر عزت، لۄکٹٮ۪ن ہُنٛد کر احترام۔ یعنی پرٛٮ۪تھ کانٛہہ چیٖز چھُ سُہ یُس ہیٚچھناوان چھُ أمِس اِنسان۔ اشرف المخلوقات منٛز چھُ اِنسان یُس یہِ چھُ اشرف المخلوقات۔ تمام مخلوقاتن منٛز اشرف المخلوقات۔ مگر أمِس اوس خدایہِ کریٖمن اکھ چیٖز سۭتۍ، سُہ تھوونس نفس۔ یہِ نفس چھُ أمِس آسمانن کھٲلِتھ والان، اَپُز کرناوان، دھوکہٕ دِوان۔ لہذا یہِ نفس کنٹرولس منٛز تھاوُن چھُ أمِس اِنسان سٕنٛز زبردست ذِمہٕ دٲری۔ اللہ تعالیٰ کَرِ أمِس منٛز۔ اگر گۄناہ چھُنہٕ کوٚرمُت، تَتھ کٔرِو رحمان خۄداے۔ کیٛازِ تٔمۍ سٕے یوت چھُ طاقت مغفرت کرُن۔ اگر سُہ مغفرت کرٮ۪س، کۭتیٛاہ گۄناہ تہِ ٲسنَس، کٕہٕنۍ روزِ نہٕ۔ لہذا أسۍ چھِ خۄدایَس کُن یِہوٚے دُعا کران، عظمت والہِ خۄداے أمِس کَرِ مغفرت۔ ؤتھِو، پَتہٕ گژھِ یَتھ شروٗع۔